ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمہِ لٹہِ ٲسۍ أسۍ اختر محی الدین صٲبُن لیوٗکھمُت افسانہٕ موج پران، تہٕ آز کرو أسۍ اختر محی الدینس متعلق تھوڑا زان حٲصِل۔ تہٕ اختر محی الدین ٲسۍ بہلہِ پایہِ کٲشِرۍ افسانہٕ نگار، ناول نگار تہٕ تحقیٖق کار۔ دَپان اختر محی الدین ہسا اوس تھدِ پایُک، بہلہِ پایُک گوٚو تھدِ پایُک وَنو أسۍ۔ سُہ اوس یہِ کٲشُر افسانہٕ نگار، یُس افسانہٕ لیکھان اوس۔ ناول نگار گوٚو، یہِ اوس ناولہٕ تہِ لیکھان۔ تہٕ تحقیٖق کار، یعنی یُس تحقیٖق کرِ۔ کٔشیٖرِ ہٕنٛدِس تواریٖخس مُتعلق چھِکھ اہم مقالہٕ لیٖکھمٕتۍ۔ تہٕ دَپان، یُس سٲنۍ کٔشیٖرِ ہٕنٛز تٲریٖخ چھِ، اَتھ مُتعلق لیٖکھۍ تِمو واریاہ اہم مقالہٕ۔ دود تہٕ دگ چھےٚ یِہٕنٛز ناول، یعنی یُس یِمو ناول لیٖچھ، تَتھ چھُ ناو دود تہٕ دگ۔ ستھ سنگر تہٕ سۄنزل چھِ یِہٕنٛدٮ۪ن افسانن ہٕنٛزٕ سوٚمبرن۔ تہٕ دَپان یِتھَے پٲٹھۍ ستھ سنگر تہٕ سۄنزل، یِم چھِ یِم أمۍ افسانہٕ لیٖکھۍ، تِمن پتہٕ ییٚلہِ آیہِ کِتابہٕ شکل دِنہٕ تہٕ جناب محترم، یعنی تِم بنے أمۍ سٕنٛزٕ افسانن ہٕنٛزٕ، یعنی تٔمۍ سٕنٛدۍ افسانہٕ آیہِ سوٚمبراونہٕ تہٕ آیہِ تِمن کِتٲبی شکل دِنہٕ۔ تہٕ أکِس چھُ ناو ستھ سنگر تہٕ بیٚکِس سۄنزل۔ تِم ٲسۍ ترجمہٕ کار تہِ، یعنی ترجمہٕ کار گوٚو کُنہِ ساتہٕ کران اُردوَس منٛز لیٖکھِتھ آسہِ تہٕ کران تَتھ کٲشُر ترجمہٕ، تہٕ یِتھَے پٲٹھۍ انگریٖزیَس منٛز لیٖکھِتھ آسہِ تَتھ کران کٲشُر ترجمہٕ، یا کٲشُر آسہِ تہٕ اُردو پٲٹھۍ ترجمہٕ کرُن یا انگریٖزی پٲٹھۍ ترجمہٕ کرُن۔ اختر محی الدین گُزرے 2001 عیٖسوی منٛز، تہٕ یعنی 2001 اوس عیٖسوی، سنہٕ عیٖسوی، تہٕ تَمہِ دۄہ گُزریٛاے یِم، یعنی ییٚمہِ دُنیا گٔے تِم۔ افسانہٕ چھِ تَتھ ادبی صنفہِ وَنان، یَتھ منٛز کَتھ مۄخصر پٲٹھۍ وَننہٕ آسہِ آمٕژ۔ یعنی أسۍ ہٮ۪کو ؤنِتھ، یعنی یُس أسۍ نِمو کٲشُر ادب اگر نِمو أسۍ، تَتھ منٛز یِتھ پٲٹھۍ الگ الگ صنفہٕ چھِ، ناول چھِ، دٔلیٖل چھِ، لُکہٕ کَتھ چھِ، تہٕ یِتھَے پٲٹھۍ چھُ افسانہٕ تہِ اَمیُک اَکھ صنف اَکھ۔ تہٕ اَتھ منٛز کیٛاہ چھُ یِوان کَتھ مۄخصر پٲٹھۍ وَننہٕ، یعنی یہِ چھُنہٕ زیٹھراونہٕ یِوان کَتھ کینٛہہ، یِتھ پٲٹھۍ مِثال ناولہِ منٛز چھُ یِوان زیٹھراونہٕ یا دٔلیٖلہِ منٛز چھُ یِوان زیٹھراونہٕ۔ افسانَس منٛز گژھِ موضوع تہٕ پلاٹ آسُن، مگر کہانی چھےٚ تیٚلہِ برٛونٛہہ پَکان ییٚلہِ کِردار آسَن۔ تہٕ دَپان افسانَس منٛز گژھِ آسُن موضوع تہِ، یعنی اَتھ گژھِ اَمیُک افسانَس ناو تہِ آسُن تہٕ پلاٹ اَمیُک تہِ گژھِ آسُن۔ تہٕ بیٚیہِ ساروی کھۄتہٕ اہم چیٖز چھُ دٔلیٖل، یہِ کہانی اَمِچ پَکہِ تیٚلہِ برٛونٛہہ ییٚلہِ اَتھ منٛز کِردار آسَن، یعنی کٲم کَرَن وٲلۍ آسَن۔ برٛونٛہہ اوس زیٖٹھۍ افسانہٕ لیکھنُک رٮ۪واج، یِمَن منٛز کہانی تہِ زیٖٹھ ٲس آسان تہٕ کِردار تہِ واریاہ۔ دَپان، برٛونٛہہ کالہِ ہسا ٲسۍ لیکھان افسانہٕ، تِم ٲسۍ زیٖٹھۍ افسانہٕ آسان تہٕ تِمَن منٛز ٲس آسان کیٛاہ؟ تِمَن منٛز ٲسۍ آسان، یُس تَمِچ کہانی ٲس آسان، سُہ تہِ ٲس آسان زیٖٹھ تہٕ بیٚیہِ ٲسۍ آسان یَتھ منٛز کِردار تہِ واریاہ، یعنی کٲم کَرَن وٲلۍ تہِ ٲسۍ آسان واریاہ۔ وۄنۍ چھُ مۄخصر افسانَن ہُنٛد رٮ۪واج۔ تہٕ دَپان، وٕنکیٚنَس کیٛاہ چھُ اَسہِ؟ مۄخصر افسانہٕ چھِ یِوان لیکھنہٕ، یعنی زیادٕ زیٹھراونہٕ چھِنہٕ یِوان کینٛہہ۔ اَتھ منٛز چھِ کِردار واریاہ کَم تہٕ کہانی مۄخصر آسان۔ تہٕ دَپان، یُس وۄنۍ اَتھ منٛز آسان چھِ، اَمِکۍ کِردار چھِ آسان، تِم چھِ کَم آسان تہٕ کہانی تہِ چھِ آسان اَمِچ مۄخصر، یعنی سُہ چھُنہٕ زیٖٹھ آسان کینٛہہ۔ اختر محی الدیٖنَن چھِ زیٖٹھۍ افسانہٕ تہِ لیٖکھمٕتۍ تہٕ مۄخصر افسانہٕ تہِ۔ تہٕ اختر محی الدیٖن یُس چھُ، أمۍ لیٖکھۍ زیٖٹھۍ افسانہٕ تہِ، أمۍ لیٖکھۍ مۄخصر یعنی ژھوٚٹۍ افسانہٕ تہِ، یِمَن شارٹ سٹوری وَنان چھِ۔ موج چھُ تسُنٛد اکھ مۄخصر افسانہٕ۔ تہٕ دَپان، موج تہِ چھُ تسُنٛد اکھ مۄخصر افسانَے، یَتھ منٛز ماجہِ ہٕنٛز شفقت موٗلہٕ خیال چھُ۔ یعنی اگر أسۍ وٕچھو تھیٖم تَمِچ، تَتھ منٛز کیٛاہ چھُ؟ ماجہِ ہٕنٛز شفقت چھُ تَمِچ تھیٖم، یعنی ماجہِ کوتاہ چھُ پنٛنِس اولادَس سۭتۍ محبت آسان۔ اولاد دود چھُنہٕ تَس زانٛہہ تہِ قرارٕ دِوان بیٚہنہٕ۔ تہٕ یُس أمِس اولاد دود چھُ آسان، تہٕ سُہ چھُنہٕ أمِس دِوان زانٛہہ تہِ جناب محترم قرار سان بیٚہنہٕ۔ پتہٕ پکو أسۍ برونٛٹھ کُن تہٕ مشق ہُنٛد یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ لفظ تہٕ معنی۔ اَتہِ چھُ لفظ اَکہِ اَندٕ، معنی چھِ بیٚکہِ اَندٕ۔ ددراے پریو اَسہِ لفظ اکھ ہوٚتہِ، ییٚمہِ ساتہٕ اَسہِ وَنیو دِگِنۍ یا دِگنہِ اوٚش وَسُن۔ چیٖں چیٖں، جاناوار بچہٕ سٕنٛز آواز، یعنی بچہٕ یِم آسان چھِ جاناوارن ہٕنٛدۍ، تِم چھِ کران آواز، تَتھ چیٖں چیٖں وَنان۔ وُتھِ سان گوٚو جلدی یا جل جل۔ تاوَن گوٚو چیٚٹۍ، خسارٕ یا دۄکھ۔ تہٕ بۄن کُن چھُ اَتھ وۄنۍ سوالہٕ، وۄنۍ کَرو أسۍ یِم سوالہٕ، یِمَن لیکھو أسۍ جواب۔ تُہۍ تھٲیتو خیال یوکُن۔ یہِ چھُ دوٚیِم اَتھ حِصہٕ، دوٚیِم سوالہٕ جواب لیٖکھِو۔ أکِم سوال چھُ، ژرِ بچن کور کُن لٲے وُپھ؟ جواب گوٚو، ژرِ بچن لٲے برونٛٹھٕ کنہِ کِس کُلِس کُن وُپھ۔ دوٚیِم، ژرِ بچہِ کٔمۍ نیوٗ توٗنٛتہِ منٛز؟ جواب گوٚو، ژرِ بچہِ نیوٗ کاوَن توٗنٛتہِ منٛز۔ ترٛیٚیِم سوال چھُ، کاوَس کٔمۍ لٲے کٔنۍ؟ جواب گوٚو، کاوَس لٲے پھرٛیژِ کٔنۍ۔ ژوٗرِم، ژرِ بچہِ سُنٛد چیٖں چیٖں بوٗزِتھ کیٛازِ ؤژھ پھرٛیژِ اوٚش ددراے؟ اَتھ گوٚو جواب لیکھُن، ژرِ بچہِ سُنٛد چیٖں چیٖں بوٗزِتھ ؤژھ پھرٛیژِ اَمہِ مۄکھٕ اوٚش ددراے، تِکیٛازِ تس پیوٚو پنُن نیٚچُو شکیٖلہٕ یاد۔ پوٗنٛژِم سوال، شکیٖلہٕ کر اوس موٗدمُت؟ اَتھ گوٚو جواب، شکیٖلہٕ اوس 40 ؤری برٛونٛہہ موٗدمُت۔ اَمہِ پتہٕ چھُ اَسہِ اکھ بیٛاکھ سوال اَمیُک، ترٛیٚیِم، موج افسانہٕ کہانی لیٖکھِو پننٮ۪ن لفظن منٛز۔ تہٕ یُس اَسہِ یہِ افسانہٕ پوٚر موج، دَپان، یہِ لیٖکھِو سا تُہۍ پننٮ۪ن لفظن منٛز۔ جواب لیکھوس، ژرِ بچہِ اکھ اوس أکِس کُلِس پٮ۪ٹھ بِہِتھ۔ دٔچھُن کھووُر وٕچھنہٕ ورٲے لٲیِن برونٛٹھ کنہِ کِس کُلِس کُن وُپھ، مگر آو پتھر لاینہٕ۔ کیٛاہ وَنان؟ دَپان کہِ ژرِ بچہِ اکھ ہسا اوس کَتہِ بِہِتھ؟ یہِ اوس بِہِتھ کُلِس أکِس پٮ۪ٹھ۔ تہٕ أمۍ کٔر کٲم، أمۍ سونٛچنہٕ سَمجھنہٕ ورٲے کٔر أمۍ کٲم، أمۍ تُج تہٕ لگٲوٕن وُپھ بیٚکِس کُلِس کُن، تہٕ مگر پیوٚو پتھر۔ کاو آس تہٕ نیوٗن توٗنٛتہِ منٛز۔ اَتہِ اوس کاو آس پاسٕے، تٔمۍ ییٚلہِ وُچھ، تٔمۍ نیوٗ توٗنٛتہِ منٛز تُلِتھ۔ ژرِ بچن کوٚر چیٖں چیٖں تہٕ ژرٮ۪و لوگ شور۔ تہٕ ژرِ بچن کریو چیٖں چیٖں، بیٚیہِ ہورٕ بیٚکہِ طرفہٕ لاجیو ژرٮ۪و شور تہِ۔ اَتہِ ٲس پھرٛیٖژ۔ یُتھُے تَس نظر پیٚیہِ، سۄ لارییہِ کاوَس کٔنۍ ہٮ۪تھ، مگر کاو ژوٚل۔ تہٕ دَپان، اَتہِ ہسا ٲس پھرٛیٖژ۔ تٔمِس پیٚیے کَس کُن نظر، تہٕ یُتھُے تٔمِس نظر پیٚیہِ اوکُن کہِ کاوَن نیوٗ ژرٮ۪ن بَچہِ، سُہ دورے تٔمِس کٔنۍ ہٮ۪تھ، مگر کاو ژوٚل۔ کاوَس پَتہٕ لاران کھٔژ پھرٛیٖژِ شانٛش۔ دَپان، یُتھُے کاوَس یہِ پَتہٕ لاران ٲس، تہٕ أمِس کیٛاہ گٔیہِ؟ أمِس کھٔژ شانٛش، یعنی تیز تیز چھُ أمِس وۄنۍ شاہ کھسان۔ وٲنٛجہِ گوس دُب دُب، یعنی تۄہہِ چھو پانَس پَتہٕے، ییٚلہِ اِنسان تیز تیز دوران چھُ یا کُنہِ ساتہٕ مٲنِو تُہۍ تھوڑا، ییٚلہِ گڑبڑ کینٛہہ چھُ آسان، پَتہٕ اگر اِنسان تیز دوران چھُ یا پَتہٕ چھُ اَکھ گۄڈٕنیُکُے چیٖز چھُ شانٛش کھسان، بیٚیہِ چھِ اِنسانَس دَڑکَن گژھان دِلٕچ تیز۔ زنٛگہٕ ژَجَس نیٖرِتھ، زنٛگہٕ نیٖرِتھ ژَلنہِ گوٚو، یعنی زنٛگَن منٛز چھُنہٕ زُوٕے روزان۔ أچھو کِنۍ ؤژھٕس اوٚش ددراے تہٕ کَلَس تھپھ کٔرِتھ بیٖٹھ پَتھر۔ تہٕ أمِس ؤژھ أچھو کِنۍ کیٛاہ؟ ددرایہِ اوٚش، یعنی لگاتار ووٚتھُس اوٚش تہٕ أمۍ کٔر کَلَس تھپھ تہٕ بیٖٹھ پَتھر۔ اَپٲرۍ درٛاو رٲوی تہٕ پرٛژھنَس، "ژےٚ کیٛاہ دٔلیٖل گٔیی؟" پھرٛیژِ دیُت اوٚش وَسان تہٕ ہِکۍ کھسان جواب، "ییٚمِس کاوَس پیوٚو تاوَن، أمۍ نیوٗ یِمَن ژَرٮ۪ن بَچہِ۔" تہٕ دَپان، اَپٲرۍ درٛاو رٲوی، یعنی یہِ لیکھَن وول۔ أمۍ پرٛژھنَس، دوٚپنَس، "ہے، ژےٚ کیٛاہ دٔلیٖل گٔیے؟" پھرٛیژِ اوس اوٚش وَسان، أمِس ٲسۍ ہِکۍ تہِ کھسان، یَتھ أسۍ وَنان چھِ ہِکۍ لَگٕنۍ۔ تہٕ دَپان، أمۍ ووٚننَس، دوٚپنَس، "أمِس کاوَس پیوٚو تاوَن، أمۍ نیوٗ یِمَن ژَرٮ۪ن بَچہِ۔" رٲویَن ووٚنُس گاٹٕلۍ پٲٹھۍ، "بَڑٕ فٲطِر چھَکھ، کاو نَے ژَرِ بَچَس کھیٚیہِ، اَدٕ کیٛاہ زٔمیٖندٲری کَریا؟" تہٕ أمۍ ووٚننَس واپَس، "نہ ہے، ژٕ کۭژاہ فٲطِر چھَکھ، ژےٚ یُس کاو چھُ نَے ژَرِ بَچَن کھیٚیہِ، تیٚلہِ کیٛاہ کَرِ، زٔمیٖندٲری کَریا؟" پھرٛیٖژ گٔیہِ لاجواب، دَپان، پھرٛیٖژِ ہیوٚک نہٕ وۄنۍ جواب دِتھ کِہیٖنۍ۔ اوٚش وۄتھرووُن، تھوٚد ؤژھ تہٕ ہیوٚتُن سۄہلرِ کُن گژھُن۔ تہٕ دَپان، أمِس اوس اوٚش وَسان، سُہ وۄتھرووُن تہٕ ؤژھ تھوٚد تہٕ درٛایہِ، سۄہلر گٔے کِچن تہٕ درٛایہِ کِچنَس کُن۔ پانَس سۭتۍ ٲسۍ وَنان بیکلہٕ پٲٹھۍ، "مَندٕچھ، مَندٕچھ، ییٚلہِ ییٚلہِ کاو ژَرِ بَچہِ نِوان چھُ، مےٚ چھُ شکیٖل یاد پٮ۪وان۔" تہٕ دَپان، یہِ ٲس پانسٕے سۭتۍ وَنان، دَپان ٲسۍ، ہے، اَکھ ٲس بیکلہِ پٲٹھۍ، چٲرۍ پٲٹھۍ ٲس وَنان، دَپان ٲسۍ، ییٚلہِ تہِ کاو کیٛاہ چھُ کَران، ژَرٮ۪ن چھُ بَچہِ نِوان، مےٚ چھُ پَنُن بَچہِ، یعنی شکیٖل یاد پٮ۪وان۔ پھرٛیٖژِ اوس آز برٛونٛہہ 40 ؤری 30 وُہُر بَچہِ موٗدمُت، ییٚمِس ناو اوس شکیٖل۔ تہٕ دَپان، پھرٛیٖژ یُس چھےٚ، أمِس اوس 40 ؤری برٛونٛہہ بَچہِ، یعنی تٔمِس اوس ناو شکیٖل، سُہ اوس گُزریومُت، سُہ اوس تَمہِ ساتہٕ 30 وُہُر۔ تہٕ یِہوٚے دۄکھ اوس تٔمِس دِلَس اَندَر۔ تہٕ یِتھ پٲٹھۍ گوٚو اَسہِ یہِ مُکمل۔ دِیِو اِجازت، خدا حافظ۔